پٲٹھۍ اللہ کٔرِن قبوٗل، تُہُنٛد یہِ پَنُن سَمُن۔ بیٚیہِ کٔرِن ییٚمہِ بارگاہہِ منٛز أسۍ سارنٕے باعزت و آبرو سان، یِم یَتھ مجلِسہِ منٛز یِہِنٛدِ سلامتی باپتھ، بیٚیہِ یِمو یہِ نذرُ نیاز اوس کوٚرمُت یِہِنٛدِ سلامتی باپتھ، یِم اورٕ روزدار آمٕتۍ یا نیٚبرٕ کَنۍ چھِ، یِہِنٛدِ سلامتی باپتھ پرٛبُ خۄدا صلوات۔ کتابن دیُتُن ختم کوٚر ژورن۔ مولا کٔرِن یہِ پَرُن قبوٗل۔ اَتھ چھِ پنٕنۍ حظ گِلَن رَلٲومٕژ تھوڑا سُہ زیوٗٹھ، یِتھ پٲٹھۍ چھُ یہِ۔ حضرت زہرا کٔرِن یہِ پَرُن سَمُن قبوٗل۔ آوازِ مُطلق صلوات۔ یہِ پنٕنۍ کِتابَن تٔمۍ زٮ۪ونُے ختم کوٚر کِتابَن ژورن کِتاب۔ خدایا، شفیع جناب زہرا صلوات اللہ علیہ مخصوص اکھ بیمار أمِس لوٚگمُت أکِس مستورات بپاسہِ حضرت زہرا صلوات اللہ علیہا، ییٚمہِ آن بخشُس شفاعت کاملہ عطا۔ تسٕنٛدِ شفاعت باپتھ کٔرِو بُلند صلوات۔ تٔمۍ زٮ۪ونُے ختم کوٚر پنٕنۍ کِتابن ژورن کِتاب۔ پننیو نبیو کوٚر حٲصِل یہِ عملہِ۔ یہِ عملہِ نبیو کوٚر حٲصِل یہِ عملہِ۔ یہِ عملہِ نبیو کوٚر حٲصِل۔ حضرت زہرا تھٲوِن درود خانہ آباد۔ بُلند کٔرِو اکھ صلوات۔ اوس جسم جان حضرتس تہٕ شاہس اکوے جسم جان۔ بیان یتھ زبان تہٕ بیان۔ رسول اللہ، توے دوٚپہس نفسِ رسول اللہ، رسول اللہ۔ حضرتس تہٕ شاہس اوس اکوے جسم جان، یتھ زبان تہٕ بیان۔ تَوَے دوٚپہَس مےٚ ژھٕن رسول اللہ صلوات۔ اوسُکھ تس سۭتۍ تیوٗتاہ خۄش بوٗزُن، تَوَے عرشہِ تسٕنٛدے زیوِ گُفتار۔ صلوات۔ دپان، یہِ عمرِ نبیو حٲصِل کوٚر، تہِ کوٚر زیوُنٕے جناب علی مرتضیٰ علیہ الصلوۃ والسلام۔ مگر عالمُک پیغمبر تہٕ عالمُک امام، یِم کیٛاہ ٲسۍ؟ یہِ ذٲکِر ونان، خداوندس رحمت، تُہنٛدٮ۪ن امواتن پٮ۪ٹھ سوزن مرزا صٲبنِس روحس پٮ۪ٹھ بُلند اکھ صلوات۔ تِمن دۄن باین، تِمن دۄن اوسُکھ اَکٕے کتھ، اَکٕے زبان باین، تِمن دۄن تُہۍ چھِو کھٮ۪وان، کھیٚیِو مہٕ، یَلہٕ ترٛٲیِو یَس، کٔرِو صلوات۔ أسۍ چھِ تھوڑا ہوٚٹ روٗدمُت پَنُن، تۄہہِ چھُو یَلہٕ۔ تُہۍ کٔرِو بَڑِ پَہَن حضرت زہرا کٔرِو قبوٗل خانہ آباد۔ کٔرِو بُلند صلوات۔ ٲسٕکھ اَکٕے کَتھ، اَکٕے زبان باین، تِمن دۄن۔ اوس نہٕ تِمن فٲصلٕے، اوس نہٕ۔ گژھنکھ نہٕ زٕ کتھٕ زانٛہہ، ذرا اوس نہٕ تِمن۔ گژھنکھ نہٕ زٕ کتھٕ زانٛہہ، ذرا اوس نہٕ تِمن۔ اَکٕے کَتھ، اَکٕے زبان۔ ازے ٲسٕکھ اَکٕے کَتھ تہٕ اَکٕے کٔمِس؟ عالمہٕ کِس پیغمبرس تہٕ عالمہٕ کِس اِمامس۔ کیٛاہ ووٚنُس؟ دَپان تِمن دۄن باین گژھن نہٕ ذرا زٕ کتھٕ، ہاں؟ اَکٕے کتھ ٲس، یۄس زبانہِ پٮ۪ٹھ عالمہٕ کِس پیغمبرس، سۄے عالمہٕ کِس اِمامس۔ گژھنکھ نہٕ زٕ کتھٕ زانٛہہ، ذرا اوس نہٕ تِمن فٲصلہٕ۔ کیٛازِ تُہۍ چھِو پران حضرت زہرا کِنۍ تِمن پرُن سمجھ قبول۔ اَکوے نفس تہٕ اَکوے جسم جان عالمہٕ کِس پیغمبرس تہٕ عالمہٕ کِس۔ کیٛازِ ؤنِتھ چھُ مضموٗنن منٛز، تۄہہِ آسیو پوٚرمُت حضرت زہرا کِنۍ یہِ پرُن سمجھ قبول۔ لحمک لحمی، دم دم، دم دم نامدارو، شاہ زِ تٕہنٛزن وتن رتھ کران نثارو۔ اکثر وتہٕ نفسس منٛز آمُت وننہٕ۔ تُہۍ چھِو نا پران حضرت زہرا کِنۍ، ہاں؟ یہِ مولا امیر المومنین جناب رسول خدا سُنٛد ماز تہٕ امیر المومنین سُنٛد ماز اَکوے۔ جناب رسول خدا صلی اللہ علیہ وسلم سُنٛد خوٗن تہٕ عالم کِس امام سُنٛد خوٗن اَکوے۔ اَکٕے زبان، اَکٕے کَتھ، اَکوے جسم و جان۔ کٔمِس؟ عالمہٕ کِس پیغمبرس تہٕ عالمہٕ کِس۔ وۄنۍ کیٛاہ یہِ ذٲکِر وَنان؟ کٔرِو بُلند اکھ صلوات۔ بوٗزِتھ وَنہٕ بہٕ۔ وۄنۍ اوس بُرجِ حملس منٛز امامت سُہ میٛانہِ۔ حظ ؤنۍزیو سٲری مولا سٕنٛدِ ناوٕ، زہرا کٔرِو یہِ پَرُن قبوٗل۔ بدرو گیا حضرت دَپان اَتھ أسۍ تہِ جناب رسول خدا سُنٛد با شفقت رٔٹۍ دٮ۪د شاہ سٕنٛز روبرو۔ ییٚلہِ روبرو رٔٹِن دٮ۪د کٔمۍ سٕنٛز؟ جناب علی۔ وۄنۍ کیٛاہ حملس منٛز امیر، کیٛاہ ووٚننس؟ ہاو میانہِ رازٕ دِل سِر کر باوَے ژےٚ۔ کیٛاہ ووٚننس؟ اکھ جوگرو لایم کیا اکھ جوگرو۔ لایم کیا، مگر امہِ کنہِ کیٛاہ کوٚرُن؟ تمہِ کنہِ دِتمے چھۄکھ گٮ۪دس، ضرورت لوٚگمُ سخت۔ تمہِ کنہِ دِتمے چھۄکھ گٮ۪دس، ضرورت لوٚگمُ سخت۔ تمہِ کنہِ دِتمے چھۄکھ گٮ۪دس، لوٚگمُ سخت۔ مستوٗرات چھِ وٕنکیٚس بٮ۪مار، تٔمِس چھُ آمُت دارِ پٮ۪ٹھ۔ خۄدایا، شبیٖر احمد بٹ، تٔمِس بخش شفا۔ سٲنِس بٮ۪مارن تہِ بخش شفا۔ بہٕ وَنہٕ اَتھ معجزٕ وۄنۍ، بس بہٕ لَگہٕ وۄتھ۔ مگر مُصیٖبت، دَپان ییٚلہِ رسوٗلِ خۄدایَس، کیٛازِ زونمُت اوسُن، یہِ چھُ بکار کُس؟ پرٛٮ۪تھ مُجہِ منٛز بکار آسان یِوان۔ کُس جناب علی؟ ہر کٲنٛسہِ آو نا، ہر کٲنٛسہِ آو نا، مگر وۄنۍ بوٗزِو، خۄدا تھٲوِن سٲری صحیح سلامت۔ ییٚلہِ کُن ووت، اللہ، کربلا سُہ ہلہِ مُشکِل۔ کر؟ ییٚلہِ جناب زینبس گُلۍ گنڈنس۔ مگر یہِ شیرِ خۄدایس کیٛاہ کوٚر؟ بوٗزتو خطبہ، سُہ زمانہِ قۄدرت ژٔٹِتھ ترٛوو۔ یہِ ؤنۍزیو غلامن پنٕنی غلام۔ دَپان یہِ کیٛاہ سۄکھ مۄکھ گوٚو؟ مگر ییٚلہِ صدا گوٚو فاطمی کیٛاہ؟ پتہٕ گُزریل أمیٖر المومنیٖن۔ جناب زینب تہِ بوٗز صدا۔ مگر عالم مگر عزادارو مصیبت کیٛاہ؟ کیٛازِ اتھ شامس آسہِ معراج۔ میون جان فدا، میون جان فدا۔ مگر یہِ چھُ سخت۔ 1 لچھ۔